کوٚرمُت ییٚتَس بیٛاکھ اکھ کتھا۔ واریاہ چیٖز چھِ کینٛژھا رلان پیغمبر سٕنٛدٮ۪ن جنگن تہٕ یتھ جنگس درمیان۔ یہِ کوٚر مےٚ پنُن اکھ اینالسس، اکھ تجزیہ کٔر مےٚ پننِس مطالعس منٛز، تِکیازِ قرآن چھِ انسان سٕنٛدِ خٲطرٕ واریاہ علمٕچہِ وتہٕ کھولان۔ تۄہہِ آسیو شاید تاریخ کِس یتھ ورقس پٮ۪ٹھ آسِوا نظر پیٚمٕژ، تاریخس منٛز آسِوا پوٚرمُت۔ یُس جنگِ صلح حدیبیہ گوٚو، صلح حدیبیہ کُس، یتھ منٛز مدینہ پٮ۪ٹھٕ پیغمبر اسلامن پانس سۭتۍ انصار اعوان، یِم ٲسۍ تتہِ تِہنٛدۍ معتقدین، تِم تارین حجس، حج اوس نہٕ کرُن کینٛہہ، بلکہِ یہِ اوس ذی قعدُک رٮ۪تھ اوس، اور یہِ اوس 7 ہجری، 6 ہجری اوس یہِ۔ 6 ہجری منٛز ذی قعد کِس رٮ۪تس منٛز درٛاو پیغمبر اسلام عمرہ کرنہٕ خٲطرٕ کوٚت؟ مکہ مکرم۔ حدیبیہس منٛز چھُ اکھ کرٛوٗن اکھ چھُ تتہِ۔ یِم وٲتۍ أتی، اتہِ گوٚو یِمن، آے یِمن اورٕ قاصد کینٛہہ أہنٛدِ مشرکین مکہ کہِ طرفہٕ۔ أسۍ نہ حض کروکھ نہٕ ژٕ الاؤڈ ییٚمہِ لٹہِ کہِ ژٕ ہٮ۪ککھ عمرہ کٔرِتھ، تُہۍ پھِرِو حض واپس۔ بلکہِ اگر نہٕ یہِ گژھِ، أسۍ حض کرو واریاہ زیادٕ تۄہہِ سۭتۍ بدتمیزی ونو أسۍ، یا مطلب تۄہہِ پٮ۪ٹھ کرو حملہٕ۔ پروردگار عالمن کٔر اکھ آیت نٲزِل، بلکہِ اکھ سوٗرٕ کوٚرُن نٲزِل۔ سوٗرس منٛز کیٛاہ چھُ؟ بسم اللہ الرحمن الرحیم، یا ایھا الرسول انا فتحنا لک فتحا مبینا۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔرِو فتح، تۄہہِ کٔرِو حض فتح حٲصِل، یہِ مٲنِتھ کہِ چلو ییٚمہِ ؤری گژھو أسۍ واپس، پرواے چھُنہٕ کینٛہہ، أسۍ کرو نہٕ عمرہ کِہیٖنۍ۔ مگر یہِ حض چھِ چانہِ خٲطرٕ کامیٲبی۔ اتفاقاً اوس یہِ ذی قعدُک رٮ۪تھ، یتھ منٛز پیغمبر اوس گوٚمُت عمرہ کرنہٕ خٲطرٕ، پنٕنۍ یِم مانن وٲلۍ ٲسۍ تِمن سمیت ٲسۍ گٔمٕتۍ عمرہ کرنہٕ خٲطرٕ۔ پیغمبرن ووٚن پننٮ۪ن اصحابن، دوٚپنکھ، پروردگار عالم چھُ حُکم کران، از کرو صلح، یہِ صلح چھُ سانہِ خٲطرٕ فتح مبین۔ فتح مبین، یعنی فتح مبین گوٚو واضح کامیٲبی۔ بین چھِ ونان عربیس منٛز، ییٚلہِ کانٛہہ چیٖز بالکل کلیئر کٹ گژھِ، یعنی یتھ منٛز شک و شبہ آسہِ کینٛہہ، اتھ چھِ ونان بین۔ اتھ چھِ ونان مبین، امہِ پٮ۪ٹھ آو مبین۔ از گٔیو تۄہہِ فتح مبین حٲصِل۔ اگر یُس اسہِ صلح درمیان دیُت ٹھیٖک، أسۍ ہسا گژھو واپس۔ امہِ پتہٕ کٔر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم پننِس اتھ اسلام یُس تِمن واتناوُن اوس، اتھ منٛز دیُت أمۍ رٮ۪واج۔ أکِس ؤریَس منٛز کٔر أمۍ واریاہ تیٲری، واریاہ حٲجی گٔے تیار، تِکیازِ اتھ صلحس منٛز اوس وننہٕ آمُت کہِ بیٚکہِ ؤری ہسا ہیٚکِو تُہۍ یِتھ، تُہۍ ہسا ہیٚکِو صرف 3 دۄہن اندر اندر عمرہ کٔرِتھ، تَمہِ کھۄتہٕ زیادٕ ہیٚکِو نہٕ روٗزِتھ کِہیٖنۍ۔ مگر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس اوس وۄنۍ بیٚکہِ ؤری گژھُن، مگر بیٚکہِ ؤری اوس ماہِ محرمٕکۍ ابتدٲیِکۍ دۄہ، یِمے ابتدٲیِکۍ دۄہ وَنو أسۍ۔ خیبر والیو تُج لڑٲے۔ خیبر وٲلۍ کم گٔے؟ یِہوے بنجامن نیتن یاہو، یہوٗد، ہا؟ کِنہٕ حض؟ تُہۍ چھِو حض، تُہۍ ما چھِو شۄنٛگِتھ، تُہۍ ما چھِو وٕنکیٚنَس نیٚنٛدٕر ترٛٲوِتھ متوجہ روٗزِتھ، مےٚ چھِ محنت آسان کٔرمٕژ کہِ یہوٗدو کٔر سٲزِش، پیغمبر دِمو نہٕ حج کرنہٕ کِہیٖنۍ، یہِ کرو الجاوُن بیٚیہِ کُنہِ اندس منٛز۔ خیبر گٔے، خیبرٕچ لڑٲے گٔے۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ؤتھۍ درٛاے خیبر فتح کرنہِ۔ ذی قعدس منٛز اوس اکہِ ؤریِچ، 6 ہجری منٛز، 7 ہجری منٛز یُس محرم یِنہٕ وول اوس، أتھۍ محرم کِس ابتدٲیِس مرحلس منٛز گٔے الجھن پٲدٕ، جنگٕکۍ آثار گٔے پٲدٕ۔ یِتھ پٲٹھۍ تۄہہِ وٕچھِو آز برابر گٔے پرُس یا پرسہٕ کِس یا بلکہِ پٔتمٮ۪ن ؤرین منٛز کوٚر أمۍ واریاہ ظُلم و استبداد، چاہے لبنانس پٮ۪ٹھ، چاہے غزہ کٮ۪ن مظلوٗمن پٮ۪ٹھ، چاہے یمنہٕ کٮ۪ن تِمن مظلوٗمن پٮ۪ٹھ، یا یِتھ پٲٹھۍ شامس منٛز پنٕنۍ تکفیری حکوٗمت کٔرٕن۔ یہِ کوٚرُن اکھ سٲزِش۔ مگر رہبر معظم اوس صلحس اندر یِتھ یژھان کہِ دُنیہٕکۍ حالات سُدھارو اسلام کٮ۪ن اصوٗلن تہٕ قوانیٖنن مُطابق۔ اکھ ؤری گوٚو منٛز یا ڈوٚڈ ؤری گوٚو منٛز، یِہوے محرم ووت، یتھ منٛز یہوٗد یژھِ یا وۄنۍ الجھاوون أسۍ براہ راست رہبر معظم سُنٛد مُلک اور أسۍ کرو اصل بیٹاک اسلامٕچ ختم۔ یِتھ پٲٹھۍ پیغمبرس سۭتۍ اوس خیبرس منٛز۔ برابر قسم بخدا تاریخ چھُ واللہ پرٕنۍ، مطلب، بلکہِ قرآن چھُ بالکل، انسان قرآنس انسان مطالعہ چھُ کران، یہِ چھُ واریاہن رموزن تام انسانس واتناوان، یِمن متعلق انسانس زانٛہہ تصور تہِ آسہِ نہٕ روٗدمُت کِہیٖنۍ۔ یِہوٚے محرم آو، پیغمبر اسلامس پیوٚو جنگِ خیبر لڑُن، اور جنگِ خیبرس منٛز کٔر پروردگار عالمن تِژھ فتح پتہٕ، یتھ فتحس متعلق گۄڈے اوس صلح حدیبیہس منٛز پروردگار عالمن پیغام سوزمُت، ییٚتہِ اگر ژٕ صلح کرکھ تہٕ دِکھ یِمن موقعہٕ، انا فتحنا لک فتحا مبینا، بہٕ کرے ژےٚ عظیٖم کامیٲبی عطا، بلکہِ ژےٚ گٔیے عظیٖم کامیٲبی عطا۔ اور ییٚمہِ ساتہٕ اکھ ؤری لوٚگ، یہوٗد مشرکین مکہ مون نہٕ، یہوٗدیو الجھو پیغمبر اسلام صلی اللہ علیہ وسلم۔ وۄنۍ اوس برابر حکمِ خدا کہِ نہ، براہ راست کر یِمن سۭتۍ جنگ، کیازِ یِم ہِلن نہٕ پننہِ جایہِ، ییٖتِس کالس نہٕ چانہِ طاقتُک یِمن پتہ لگہِ۔ غور سان چھِو بوزان؟ تُہۍ چھِو حض غور کران میانٮ۪ن کتھن پٮ۪ٹھ؟ اکھ ؤری پتہٕ چھُ پیغمبر اسلام خداے سٕنٛدِ حُکمہٕ جنگ ونان پننٮ۪ن سپاہین کرُن، حتیٰ کہِ سپاہیو منٛز ؤتھۍ اکثر دپان، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کیٛاہ مُقابلہٕ ہٮ۪کو یِمن سۭتۍ کٔرِتھ؟ یِمن حض چھُ یوٗت پاور، بلکہِ کۭتیٛاہ اکھ شہر چھُ خیبر، اتھ پٮ۪ٹھ کِتھ پٲٹھۍ نہ حض ہٮ۪کو أسۍ حاوی گٔژھِتھ؟ یہِ حض چھُ یہوٗدین ہُنٛد بوٚڑ بارٕ آبٲدی، یہِ نہ حض ہٮ۪کو نہٕ أسۍ ختم کٔرِتھ، بلکہِ یہِ حض کرِ سانٮ۪ن ارضیاتن پٮ۪ٹھ قبضہٕ۔ چھُ واپس ونان تمہِ ساتہٕ تِم اصحاب یِمن پیغمبر اوس فرماوان، تُہۍ کٔرِو حملہٕ، مگر بعض منتخرین، منتجبین اصحاب ٲسۍ، یِمن منٛز مولائے کائنات یاسب الدین غالب علی کل غالب علی ابن ابی طالب علیہ الصلوۃ والسلام، صلوات سوٗزِو تٔمِس۔ جنگ خیبر گوٚو شروع اور یِمے محرمٕکۍ ابتدٲئی ایام ٲسۍ، أکی دۄہ گٔے جنگ خیبرس منٛز۔ دیُت پروردگار عالم سٕنٛدۍ رسول سٕنٛدٮ۪ن رعبن تہٕ طاقتس، یُس تٔمۍ سٕنٛز سۄ ٹیکنالوجی ونو أسۍ، کٔر استعمال تٔمۍ، کہِ تیُتھ وحشت گوٚو تِمن یہوٗدی ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ طاری۔ تِمو ترٛوو پنُن قلعہٕ پانے، تِمو کٔر پننہِ طرفہٕ صلح کرنہٕ خٲطرٕ ریکویسٹ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس۔ پیغمبر اسلام صلی اللہ علیہ وآلہ ووٚنُکھ، أسۍ حض چھِ، اَمہِ منٛز چھِ اکھ بوٚڑ حصہٕ یتھ منٛز أسۍ فدک ودک چھِ، أسۍ یِوان، أسۍ چھِ وٕنکیٚنس چھُ بحث اَسہِ ضروٗرت ییٚتٮ۪تھ کِہیٖنۍ، یتھ منٛز یِم چیٖز چھِ یِوان، یہِ ہسا کرو أسۍ پننہِ طرفہٕ ہدیہِ، اَسہِ ترٛاو تہٕ ژٕ از یَلہٕ، وۄنۍ کرو نہٕ أسۍ ژےٚ مُقابلس منٛز جنگ کِہیٖنۍ۔ اَسہِ توٚر پتہ، اَسہِ لوٚگ پتہ کہِ ژےٚ مُقابلس منٛز ہیٚکہِ نہٕ کامیٲبی میٖلِتھ کِہیٖنۍ، تِکیٛازِ ژٕ چھُکھ یقیناً خداے تعالیٰ سُنٛد رسول صلی اللہ علیہ وآلہ وسلم۔ اور تِمو یہوٗدیو ترٛوو تَمہِ ساتہٕ خیبرُک سُہ قلعہٕ ترٛووُکھ، تِمو کٔرۍ باقی جایہِ پتہٕ کتِتھ بچاے، کِتھ پٲٹھۍ بچاے؟ اتفاقاً جرمنس منٛز تِم آسن بچامٕتۍ تَمہِ ساتہٕ۔ پتہٕ جرمن پٮ۪ٹھ تہِ یِمے بدکار وٲتۍ وٕنکیٚنس فلسطین چہِ سرزمینہِ پٮ۪ٹھ۔ بہٕ چھُس گۄڈٕ منٛدچھان یہِ وننس کہِ اسرائیلٕچ سرزمین نہ، بلکہِ فلسطین چہِ سرزمین پٮ۪ٹھ یتھ پتہٕ اسرائیل ناو تھوٚو۔ منٛزے پیٚیَم یہِ کتھ اکھ ونٕنۍ ضروٗری۔ مُسلمانن منٛز أڑۍ مُسلمان ونان یہِ تہِ، اے، بنی اسرائیلن پٮ۪ٹھ، یِمن مہ ٲسِو اسرائیلس ونان لعنت کِہیٖنۍ۔ ارے بدکار انسانا، ژٕ چھُکھا اتِکۍ لفظی معنی چھُیا تگان کڑُن؟ یِہوے معنی کوٚرتھا ییٚمہِ ساتہٕ یزیدن بدکارن حسین علیہ السلام شہید کرنو، پتہٕ ٲسۍ ونان یزید اوس نہٕ تَمہِ ساتہٕ کربلاہس منٛز موجود کینٛہہ، یِہوے معنی کٔرۍزِ تَمہِ ساتہٕ تہِ۔ سُہ ونان، دپان، بنی اسرائیلس مہ ٲسِو لعنت ونان، تِکیازِ یِم گٔے خداے تعالیٰ سٕنٛدۍ بندٕ۔ یعنی اتٮ۪تھ چھُ سُہ پنٕنۍ یہودیت بچاوان بڑٕ طریٖقہٕ سان۔ اکھ بدکار اوس راتھ ونان، دپان اوس، یُس ہا یہِ جنگ گوٚو، ہُم تہِ ہسا چھِ، ہُم چھِ خارجی، یِم چھِ یہودی، یِم ہسا چھِ پانہٕ ؤنۍ رٔلِتھ مِلِتھ۔ وٕچھِو، اتھ آیہِ نٔے طریٖقہٕ کڑنہٕ، یِم چھِ پانہٕ ؤنۍ رٔلِتھ کران یہِ، یِم چھِ کُل مِلا کر عربس یژھان ختم کرُن۔ اے عربا، اے عربٕکۍ بادشاہ، بدکارا، ژےٚ چھی نہٕ پتہٕے، ژےٚ چھی صرف تھوٚومُت کلس پٮ۪ٹھ زنہِ ہٕنٛدۍ پٲٹھۍ کسابہٕ، ژےٚ کیٛاہ پتہ چھِ اسلام کیٛاہ گوٚو؟ ژےٚ کیٛاہ پتہ چھِ اسلامٕکۍ احکام کِتھ پٲٹھۍ نِیِن بچاونہٕ؟ امہِ خٲطرٕ چھُ فرزندِ سرکارِ سید الشہداء سٕنٛز ضروٗرت۔ امہِ خٲطرٕ چھُ ضروٗرت فرزندِ حیدرِ کرار سید علی خامنہ ای سٕنٛز ضروٗرت۔ ژےٚ کیٛاہ چھِ پتہٕ کعبہٕ کِتھ پٲٹھۍ نِیہِ بچاونہٕ؟ چٲنۍ حکوٗمت چھےٚ آمژٕے بناونہٕ أتھۍ پٮ۪ٹھ کہِ ژےٚ چھی یہودین ہٕنٛز، عیٖسایین ہٕنٛز غلٲمی ہمیشہٕ کرٕنۍ۔ مگر یہِ نہ چھُنہٕ غلام کینٛہہ، یہِ چھُ امام المتقین سُنٛد نائب، یُس کُلِ کائناتُک امام چھُ یِوان خداے تعالیٰ سٕنٛدِ طرفہٕ بناونہٕ۔ یِم چھِ کینٛہہ معروضات۔ بہرحال، وَنُن چھُم یہِ کہِ ییٚمہِ ساتہٕ 6 ہجری منٛز صلح حدیبیہ گوٚو 7 ہجری کِس محرم کِس ابتداہس منٛز گوٚو خیبر فتح۔ از وٕچھزیو تُہۍ، ذی قعدس منٛز تقریباً گوٚو یہِ جنگ یِہوٚے، ییٚمہِ ساتہٕ یِمو غزہس پٮ۪ٹھ اور لبنانس سۭتۍ اُلجاے۔ تقریباً اوس سُہ ذی قعدہ کُے مہیٖنہٕ، مےٚ چھُ انداز یِوان کیٛاہ اوس تقریباً، یتھ منٛز ایرانن واریاہ کوٗشش کرے، یِمن سۭتۍ کرو صلح و آشتی، أسۍ نِباوو یہِ۔ مگر چونکہ اکھ کج فہمی ٲس اسرائیلس منٛز، اکھ غلط فہمی ٲس بنجامین نیتن سٕنٛدِس تتھ ناپاک ذہنس منٛز، یا ٹرمپ سٕنٛدِس ناپاک، یا جو بائیڈن سٕنٛدِس ناپاک دٮ۪ماغس منٛز ٲس اکھ غلط فہمی کہ أسۍ ہٮ۪کو کینٛہہ کٔرِتھ۔ اکھ موقعہٕ آو دِنہٕ۔ اور یِہوٚے محرم آو۔ تۄہہِ چھُوا ابتدٲئی محرم آو نا حض؟ ییٚتھۍ محرمس قریب قریب وٕچھِو تۄہہِ جنگِ خیبرُک اعلان کوٚر ولی امر مسلمین حضرت آیت اللہ خامنائی۔ تِہنٛدِ صحت و سلامتی خٲطرٕ، عزت تہٕ آبرو خٲطرٕ بآواز بلند اکھ نعرہ صلوات۔ نہ، نیٚنٛدٕر چھو کھسان، مےٚ چھُ باسان نیٚنٛدٕر چھو کھسان، آز گٔژھِو تُہۍ خۄش آسٕنۍ۔ مےٚ چھُ پتہ تۄہہِ آسیو راتھ رٲژ منٛز مرثی تہِ پرِمَژٕ، عزادٲری کٔرمٕژ، ٹھیٖک چھُ، مگر تِژھ اکھ صلوات سوٗزتو تاکہِ ییٚتیُک ییٚمہِ ساتہٕ یہِ میٖڈیہٕکۍ ذٔریعہٕ کُنہِ جایہِ واتہِ، تِم وَنَن، نہ، سون قوم چھُ وٕنکیٚنَس تہِ زِندٕ تِتھَے کٔنۍ یِتھ پٲٹھۍ کربلاہَس منٛز سون قوم زِندٕ اوس۔ اکھ صلوات سوٗزتو مہان۔ از ییٚمہِ ساتہٕ ٲخری بہانہٕ کوٚر اسرائیلٕکۍ، بلکہِ شیطانِ بزرگ ییٚمِس ووٚن امریکہٕ کِس حکوٗمتس، امام راحل حضرت امام خمینی علیہ الرحمن، تٔمۍ کوٚر اشارٕ، اَکہِ اَندٕ لٲجِن کتھ باتھ کرٕنۍ، تہٕ اَپٕز جارن ہُنٛد، بلکہِ کٲنٛسہِ وَنو سُہ اکذب الکاذبین، یتھ أسۍ وَنان چھِ، عربیَس منٛز چھُ اکھ لفظ، تھٲیزیو یاد۔ شاید تۄہہِ آسہِ نہٕ بوٗزمُت کِہیٖنۍ، مگر ییٚتہِ چھُ طالب علم اَسہِ موجوٗد، مولانا صٲب چھُ موجوٗد، یِمن آسہِ الفاظن پٮ۪ٹھ نظر۔ عربیَس منٛز چھُ پٮ۪وان اکھ صیغہٕ بناوُن، یتھ صیغہ مبالغہ چھِ ونان، یا افعل التفضیل ونان تتھ۔ افعل التفضیل کیٛاہ گوٚو؟ افعل التفضیلس منٛز چھُ سُہ چیٖز گژھان استعمال، تتھ برابر چھُنہٕ پتہٕ، یعنی یُس سُہ لفظ استعمال کرو، سُہ لفظ چھُ آسان ٲخری حد بیان کرنہٕ خٲطرٕ۔ مثلاً اگر أسۍ ونو اللہ اکبر، اکبر کھۄتہٕ چھُنہٕ کانٛہہ بیٚیہِ کانٛہہ لفظ وننہٕ خٲطرٕ یُس أسۍ استعمال کرو خدایہِ سٕنٛدِ کبریٲیی خٲطرٕ۔ یِتھے پٲٹھۍ چھِ دُنیاہس منٛز اگر کٲنٛسہِ ساروی کھۄتہٕ بوٚڑ بار اَپُز جور حٲکِم ونو، تٔمِس خٲطرٕ کرو اکذب استعمال۔ چھُنہٕ حض؟ تُہۍ چھِو حض بوزان؟ تُہۍ چھِو اتھ پٮ۪ٹھ اکذب چھِ ونان تٔمِس، اکذب الکاذبین۔ اَپُز چھِ سٲری ونان، سٲری چھِ اَپُز ونان دُنیاہس منٛز، تقریباً آل اوور۔ یِم مطلب عام لوٗکھ چھِ اَپُز چھِ ونان، تَمہِ کھۄتہٕ بٔڑۍ اَپُز زٲرۍ تہِ چھِ آسان، اَپُز زٲرۍ تہِ چھِ آسان، تَمہِ کھۄتہٕ بوٚڑ اَپُز زور چھِ آسان۔ مگر ییٚلہِ اَپُز زورن ہُنٛد ساروی کھۄتہٕ بوٚڑ کانٛہہ سردار بناوو، پتہٕ آسہِ نہٕ اَپزِس تَتیُک آسہِ اَپزُک حد گژھان انتہا، تٔمِس چھِ ونان اکذب الکاذبین۔ سُہ گوٚو اَپُز زورن ہُنٛد سردار، ساروی کھۄتہٕ بوٚڑ اَپُز زور، سُہ گوٚو ڈونلڈ ٹرمپ۔ ڈونلڈ ٹرمپن چلٲو اکھ پالیسی تہٕ أسۍ لاگون یہِ کتھ باتھِ سۭتۍ۔ تۄہہِ آسیو میٖڈیاہٕکۍ ذٔریعہٕ بوٗزمُت، ٹایم چھُ کم، اکھ زٕ مِنٹ نِمہٕ تۄہہِ، کیازِ آز تہِ اگر زٕ ترٛےٚ مِنٹ گژھن زیادٕ، مےٚ گژھِ معٲفی دِنۍ۔ میٖڈیاہٕکۍ ذٔریعہٕ آسیو تۄہہِ بوٗزمُت، اشوک کمار پانڈے، بڑٕ اصل نِوٕز دِوان، أسۍ چھِ کُنہِ ساتہٕ تِہُنٛد بوزان تہِ۔ تٔمۍ ؤنۍ اکھ کتھ، دوٚپُکھ، أمۍ سٕنٛزِ کتھ باتھِ پٮ۪ٹھ نسا چھُنہٕ بھروسہٕ کِہیٖنۍ۔ دُنیاہُک ساروی کھۄتہٕ اَپُز زور ہسا چھُ یِہوٚے یِوان ماننہٕ۔ یہِ چھُ بوٚڑ اَپُز زور۔ یہِ ہسا چھُنہٕ، أمِس پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ کِہیٖنۍ۔ یہِ چھُ کتھ آسان کران، مگر أمِس چھُنہٕ کَن آسان سۄ کتھ بوزان پنٕنۍ کِہیٖنۍ۔ واللہ وَنن یِتھَے پٲٹھۍ۔ بہٕ چھُس مطلب غور و فکر زیادٕ کران، ییٚمہِ ساتہٕ بہٕ کانٛہہ نِوٕز چھُس بوزان، دَپان، یہِ زبوٗن چھُ وَنان، تہِ چھُنہٕ أمۍ سٕنٛدۍ کَن بوزان کینٛہہ۔ اکھ شخصا اوس أکِس جایہِ، بہٕ کرٕ نہٕ سۄ جاے بیان کِہیٖنۍ۔ تٔمۍ ژٲر ییٚمہِ ٲسہٕ، أسۍ وَنو کہِ یُس أسۍ ٲس چھِ، اَمہِ سۭتۍ ژٲرٕن لیٚکھ۔ 10ن منٛز ژٲرٕن أکِس نفرَس لیٚکھ۔ پَتہٕ شاباش شتم ووٚننَس۔ پَتہٕ آے تٔمِس، دوٚپہَس، ہے، ژےٚ پَزی نہٕ اَپُز یہِ لیٚکھ ژارٕنۍ کِہیٖنۍ۔ یہِ چھُ وۄنۍ پانَے وَنان، مےٚ کَتہِ ژٲر لیٚکھ؟ کَمیُک مطلب گوٚو، یہِ یہِ وَنان چھُ، تہِ چھُنہٕ أمۍ سٕنٛدۍ کَن بوزان کِہیٖنۍ۔ بِلکُل چھُ ٹرمپ یِتھَے پٲٹھۍ۔ ٹرمپ یہِ زبٲنۍ سۭتۍ تہِ وَنان، تہِ چھُنہٕ کَن آسان بوزان کِہیٖنۍ۔ تٔمِس چھُنہٕ نہ سیٖز فایرَس پٮ۪ٹھ کانٛہہ اعتبار، نہ چھُ تٔمۍ سٕنٛدِس جنٛگَس پٮ۪ٹھ کانٛہہ اعتبار۔ گژھِ کمزور تہٕ منٛگہِ أکِس تٔمِس مۄنٛڈٕ زَنہِ ہٕنٛدۍ پٲٹھۍ معٲفی تہٕ مۄکلایہِ پَنُن پان۔ اور باسٮ۪س کہِ کٲنٛسہِ پٮ۪ٹھ آو موقعہٕ، تیُتھ حملہٕ کَرٮ۪س، کوٗشِش کَرٮ۪س مِٹاونٕچ۔ یہِ چھُ تٔمِس اکھ پَنُن اکھ اصوٗل۔ یہِ چھُ حٲکمَن یِم اَپُز ماحولَس منٛز پَلیمٕتۍ آسان، تِہُنٛد حال چھُ آسان یِہوٚے۔ بہرحال، از یُس تۄہہِ وٕچھِو، ییٚتھۍ محرم کِس ایامَس منٛز، ذی قعد کِس ٲخری ہفتہٕ، بلکہِ 10 دۄہ برونٛہہ یا 12 دۄہ برونٛہہ فرموو رہبر معظم، از یُس جنگ چھُ، شاید بہٕ کرٕ نہٕ انداز کِہیٖنۍ، تِکیٛازِ مےٚ چھِ کج فہم، بہٕ چھُس نہٕ رہبر سُنٛد تیوٗت ہٮ۪کان سمجھِتھ کِہیٖنۍ، مگر کوٗشِش چھُس کران۔ شاید چھُ رہبر معظمن یِہوٚے پوٚرمُت، "انا فتحنا لک فتحا مبینا"۔ رہبر، ژٕ کر وٕنکیٚنَس سوٚلو، ژٕ کر برداشت، 10، 15، 16، 17 رٮ۪تھ کر ژٕ برداشت، گژھِ نہٕ ظُلُم۔ مگر تِژھ فتح دِمے، دُنیا گژھِ محو حیرت گژھُن، یہِ فتح کتہِ آیہِ۔ وۄنۍ چھُنہٕ کمال، بہٕ وَنہٕ ژےٚ کتھ، اگر کانٛہہ زورٕ ور بَرِ، مےٚ نِش چھُ کانٛہہ پاور، اَمہِ پتہٕ کَرَکھ ژٕ مےٚ سۭتۍ دوستی، یہِ چھَنہٕ دوستی، دوستی گژھِ کَرٕنۍ مظلوٗمَس سۭتۍ۔ ییٚلہِ کانٛہہ مظلوٗم آسہِ، تٔمِس سۭتۍ گژھِ دوستی کَرٕنۍ۔ یہِ چھُ خۄداے تعالیٰ سُنٛد با تقویٰ بنٛدٕ آسان۔ غزہ چھُ مظلوٗم، رہبر معظمن کٔر مظلوٗمن سۭتۍ دوستی۔ اور عرب امارات یِم چھِ، یتھ منٛز طیب اردگان چھُ، یا مثلاً عربُک بادشاہ چھُ، یا دیٖگر یِم ییٖتۍ بادشاہ چھِ، یِم نام نہاد مُسلمان چھِ، یِمو وُچھ ٹرمپس نِش چھُ اسلحہ، چھُ سپر پاور، تٔمِس حظ چھُ افواہ گوٚمُت، یہِ ہسا چھُ سپر پاور۔ ساروی ووٚن، دوٚپُکھ، بہتر گٔے مصالحت کرٕنۍ۔ مصالحت کیٛاہ چھِ کرٕنۍ؟ یا چھُ ایرانس ایٹمی پروگرام کینسل کٔرِتھ محتاجی ہٕنٛز زندگی، یا تہٕ أسۍ ونو کہِ فارسیس منٛز رجیم چینج۔ رجیم چینج چھِ ونان، مثلاً، حکومت کا تختہ پلٹ دینا، یۄس حکومت چھِ، سۄ حکومت چھَنہٕ تھاوٕنۍ ولایتی، مثلاً، ولایت چھِ کرٕنۍ ختم۔ ولایت کِس سایس منٛز گژھِ نہٕ حکومت گژھٕنۍ کِہیٖنۍ۔ حکومت کٔرِن، سٲری کٔرِن، حق چھُ پرٛٮ۪تھ کٲنٛسہِ حکومت کرنُک، مگر ییٚمِس عوام ییٚژھِ۔ یہِ نفوذ کرنہٕ خٲطرٕ ییٚمہِ ساتہٕ تور اَژِ امریکہ، پتہٕ چھُنہٕ ولایت، ییٚمہِ ساتہٕ مۄکلے، انسٲنیت گٔیہِ ختم۔ رہبر معظمن دیُت اتھ جواب کہِ یہِ مصالحت دِنہٕ خٲطرٕ چٲنۍ راے، ژٕ کُس چھُکھ یہِ وننہٕ خٲطرٕ مےٚ کہِ بہٕ ہسا کرٕ ایرانس منٛز رجیم چینج، بہٕ ہسا کرٕ، أسۍ ونو کہِ حکومت ہسا بدلاو بہٕ تتہِ، یہِ کُس طاقت چھُے ژےٚ ونناوان؟ اور سۭتۍ دِژنَس یہِ دھمکی، چانیو آبا و اجدادو چھُ تِتھۍ جنگ لٔڑمٕتۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس سۭتۍ، یتھ منٛز تِمن یہِ خیال اوس کہِ پیغمبر کرناوون أسۍ سرنڈر، أمِس ونو أسۍ کہِ ژٕ مان مشرکیٖنن ہُنٛد تہٕ یہوٗدٮ۪ن ہُنٛد دیٖن۔ مگر پیغمبر اوس خداے تعالیٰ سُنٛد پیغمبر، سُہ اوس خداے تعالیٰ ہن بنوومُت، سُہ اوس احکم الحاکمین خدایَن بنوومُت، سُہ کِتھ پٲٹھۍ کرِ سرنڈر؟ یِتھے پٲٹھۍ یُس أزیُک رہبر سون چھُ، یہِ ما چھُ ژےٚ تہٕ مےٚ بنوومُت؟ أمِس چھُ انتخاب براہ راست امام زمان عجل اللہ تعالیٰ کران۔ تِمن حضراتن، یِمن تیوٗت با تقویٰ چھِ، یِمن اہل خبرگان چھِ ونان، طالب علم چھِ موجود، اہل خبرگان چھِ ونان، یِمن سارنٕے چھُ تیوٗت علم آسان حٲصِل کہِ تِم چھِ پرٛٮ۪تھ کانٛہہ اجتہاد کِس ٲخری حدس پٮ۪ٹھ آسان۔ تِمن منٛز یِم باصلاحیت، با تقویٰ، پرٛٮ۪تھ کانٛہہ معیار یِمن موجود چھُ، تِم چھِ تِمن منٛز موجود آسان۔ تِم چھِ منتخب کران دوٗر اندیشی وٕچھِتھ أکِس فردس کہِ ییٚمِس منٛز چھِ یہِ صلٲحیت، یہِ ہیٚکہِ مُلکُک نظام تقویٰ الٰہیَس مُطابق سنبھٲلِتھ۔ تِمو کوٚر انتخاب رہبر معظم، اور رہبر معظمس کٔر واریاہ لٹہِ کوٗشِش کہِ بہٕ کرٕ ہا نہٕ یہِ ذمہ دٲری قبوٗل، یہِ چھُ واریاہ سخت، مگر تۄہہِ وٕچھِو کہِ سُہ قبوٗل کٔرِتھ کۭژاہ ذمہ دٲری پیٚیہِ رہبر معظمس تُلٕنۍ۔ چھُنہٕ حظ؟ رہبر معظمن، بہرحال وقت چھُ کم، رہبر معظمن دیُت از ہٲیِتھ کہِ ییٚمہِ ساتہٕ فرزند حیدر کرار پننِس جلالس تہٕ پننِس غیرتس کٲم ہیٚیہِ، تیٚلہِ چھِنہٕ ایٹم بم وٲلۍ کٕہٕنۍ تہِ وجوٗد تھاوان اَسہِ نِش کِہیٖنۍ۔ اور از کٔر خداے تعالیٰ ہن اسلامس سۄ کامیٲبی عطا، یہِ گژھِ تاریخس منٛز گٔے یہِ از رقم۔ اور یہِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ world war, first world war, second, یِمن ہسٹری آیہِ دۄہراونہٕ، تِتھے پٲٹھۍ یہِ ہسٹری دۄہراونہٕ، بلکہِ غزواتِ پیغمبر یِم صلی اللہ علیہ وسلم ٲسۍ، یِمن منٛز فتح گٔے، تِتھے پٲٹھۍ یہِ غزوہ از رقم طراز گوٚو یہِ، اور ہمیشہِ یہِ دۄہراونہٕ کہِ یہوٗدین عیسائیَن، یِمن پننیو پیغمبرو اوس فرمومُت کہِ اسہِ پتہٕ یی اکھ پیغمبر، ییٚمۍ سُنٛد ناو احمد آسہِ، تٔمۍ سٕنٛز اطاعت چھِ از بس لٲزم۔ تِمو کٔر نہٕ تتھ پٮ۪ٹھ عمل کِہیٖنۍ۔ ذلتس تہٕ رسوٲیی منٛز گٔے از مبتلا اور پوٗرٕ دُنیاہس نِش گٔے ننٛگہٕ۔ اور رہبر معظمن تٕہنٛزِ خبرِ خٲطرٕ تۄہہِ آسیو پتہ تہِ، بیٚیہِ کرٕ بہٕ تُہنٛدِس ذہنس منٛز یہِ تازٕ۔ رہبر معظمن فرمو کہِ سون ایٹمی پروگرام روزِ پُرامن مقاصدن مدِ نظر تھٲوِتھ، یِتھ پٲٹھۍ ہمیشہِ پُرامن مقاصد اسہِ ٲسۍ، تِتھے پٲٹھۍ روزِ جٲری۔ اتھ پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تہِ اسہِ پٮ۪ٹھ قدغن لگٲوِتھ، نہ چھُ اسہِ دُنیہکٮ۪ن نیٹو پاورٕچ ضروٗرت کہِ سُہ دِیہِ اسہِ امہِ خٲطرٕ مشورٕ۔ اور سۭتی آو اکذب الکاذبین، شیطانِ بزرگ ٹرمپ سُنٛد بیان کہِ أسۍ سا چھِ پننہِ طرفہٕ یہِ کوٗشِش کران، یۄس اسہِ وۄنۍ کتھ باتھ شروع گژھِ، أسۍ ہسا کرو پننہِ طرفہٕ یہِ پوٗرٕ حتی الامکان کوٗشِش، یِم ایرانس پٮ۪ٹھ پابندی چھِ، تِم ہسا کرو أسۍ ختم۔ ایران ہسا کرِ پنٕنۍ جوہری افزودگی یِتھے پٲٹھۍ تھایہِ جٲری اور اتھ پٮ۪ٹھ کرِ یہِ پُرامن مقاصدن تحت چلایہِ یہِ اور أسۍ ہسا تُلو أمِس پٮ۪ٹھ سینکشن۔ مگر ووٚن نہٕ یہِ کٲنٛسہِ، أسۍ ونو اصدق الصادقینن کِہیٖنۍ، یہِ ووٚن اکذب الکاذبینن، ساروی کھۄتہٕ بٔڑ اپُزٲرۍ ووٚن یہِ۔ یہِ تھوٚو مو تۄہہِ مےٚ ؤنِتھ، کوئی بھروسہ نہیں اس کے اوپر، یہ کب اپنا مطلب یہ الفاظ دہرائیں گے کہ میں نے کب کہا تھا۔ تہٕ